السلام علیکم, dear students of class 6th. Students, open your textbook of General Science at page number 114, chapter Light, Shadows and Reflections. Today's topic is reflection of light. So, students, go through the textbook at page number 114, 11.4, mirrors and reflections. Students, reflection of light یُس چھُ، اگر أسۍ یہِ ٹٮ۪نٕس بال اَکھ دِمو أکِس لَبہِ دٔرِتھ، أکِس دیوارَس دٔرِتھ، تہٕ یہِ گژھِ باوُنٛس واپَس، تہٕ یہِ لَب کَرِ اَتھ واپَس باوُنٛس اَتھ ٹٮ۪نٕس بالہِ۔ تہٕ اَمیُک مطلب گوٚو، ییٚلہِ ٹٮ۪نٕس بال سٹرایِک چھِ کَران اَتھ والَس سۭتۍ، اَتھ دیوارَس سۭتۍ، تہٕ یہِ وال چھُ اَتھ واپَس سوزان۔ سِمِلَرلی، ییٚلہِ لایٹ فال چھِ گژھان سرفیس آف این اوبجیکٹ، تہٕ یہِ اوبجیکٹ چھُ اَتھ واپَس اَتھ لایٹہِ سوزان۔ تہٕ سُہ پرٛوسیس، یَتھ پرٛوسیس منٛز واپَس آسہِ لایٹ ریز یِوان گژھان، تہٕ ییٚلہِ تِم أکِس سرفیسَس پٮ۪ٹھ آسَن یِوان، کُنہِ تہِ چیٖز کِس سرفیسَس پٮ۪ٹھ آسہِ لایٹ پٮ۪وان، پَتہٕ آسہِ واپَس یِوان، واپَس گژھان، تہٕ اَتھ پرٛوسیس چھِ وَنان ریفلیکشن آف لایٹ۔ یعنی کہِ the process of sending back the light rays which fall on the surface of an object is called reflection of light. Students, ییٚتٮ۪تھ یُس تُہۍ وٕچھان چھِو، یہِ ڈایگرام وٕچھان چھِو، ریفلیکشن آف لایٹ کِتھ پٲٹھۍ چھِ أکِس مِررَس پٮ۪ٹھ گژھان، یُس ییٚتٮ۪تھ تُہۍ وٕچھان چھِو یَتھ فِگرَس منٛز۔ تہٕ ییٚلہِ زَن رے آف لایٹ چھِ، یَتھ لیٖکھِتھ چھُ تُہۍ ییٚتٮ۪تھ یِم وٕچھان چھِو تُہۍ، AO، یُس فال چھِ گژھان اَتھ مِررَس پٮ۪ٹھ، ایٹ پویِنٛٹ Oہَس پٮ۪ٹھ، تہٕ یہِ چھِ واپَس گژھان اَمہِ مِررٕکۍ ذٔریعہٕ بیٚکِس ڈایریکشَنَس منٛز، OB ڈایریکشَنَس منٛز۔ تہٕ أسۍ چھِ وَنان کہِ یُس یہِ مِرر چھُ، یہِ ہسا چھِ ریفلیکٹ کران رے آف لایٹ یُس اَتھ پٮ۪ٹھ پٮ۪وان چھُ۔ تہٕ أسۍ ہٮ۪کو یِتھ پٲٹھۍ یہِ ڈِمانسٹریٹ کٔرِتھ کہِ ریفلیکشن آف لایٹ یُس ہسا چھِ أکِس مِررَس پٮ۪ٹھ پٮ۪وان۔ أسۍ ہسا اَنو اَکھ مِرر اَکھ، لگاوو أسۍ أکِس والَس پٮ۪ٹھ کَرون یہِ فِکٕس۔ تہٕ یہِ روٗم کَرون أسۍ کَمپٕلیٖٹلی ڈارٕک، یعنی اَتھ روٗمَس منٛز کَرو أسۍ یہِ ڈارٕکنٮ۪س۔ کِتھ پٲٹھۍ؟ أسۍ ترٛاوو أسۍ یہِ ژوٚپ آسہِ، اَتھ ترٛاوو أسۍ کٔرٹینٕز، اَتھ ترٛاوو أسۍ پَردٕ، تہٕ اَکھ ٹارٕچ اَکھ اَنو أسۍ اَتھ اَنہِ گٔٹِس منٛز، تہٕ بیٖم آف لایٹ ترٛاوو أسۍ اَتھ مِررَس پٮ۪ٹھ اوبلیٖکلی ایلانگ the path AO، یُس تُہۍ وٕچھان چھِو۔ یعنی کہِ ییٚتٮ۪تھ چھِو تُہۍ وٕچھان یہِ یَتھ مِررَس پٮ۪ٹھ ایلانگ the path AO، یُس یَتھ فِگرَس منٛز وٕچھان چھُو۔ یُس یہِ بیٖم آف ٹارٕچ لایٹ چھِ، یہِ چھِ ریفلیکٹ گژھان اَمی مِررٕ تھرٛوٗ، گژھان چھِ یہِ reflect along the path OB، یُس تُہۍ یِم O پٮ۪ٹھ OBیَس کُن واپَس گژھان چھِ۔ تہٕ اگر سِکریٖن آسہِ like a sheet of cardboard آسہِ is held by a person at position Bیَس پٮ۪ٹھ، تہٕ یُس زَن یہِ پیچ آف ریفلیکٹِڈ لایٹ چھِ، یہِ بَنہِ اَتھ سِکریٖنَس پٮ۪ٹھ۔ تہٕ صرف چھِنہٕ مِررٕے یٲژ کِہیٖنۍ یُس ریفلیکٹ چھِ لایٹ کَران، واریاہ زیادٕ چیٖز چھِ تِم یِم ریفلیکٹ لایٹ چھِ کَران ییٚلہِ تِمَن پٮ۪ٹھ لایٹ پٮ۪وان چھِ۔ تہٕ کینٛہہ اوبجیکٹ چھِ تِم یِم ریفلیکٹ چھِ کَران زیادٕ لایٹ، تہٕ کینٛہہ اوبجیکٹ چھِ تِم یِم زَن ریفلیکٹ چھِ کَران کَم لایٹ۔ تِم اوبجیکٹس یِم زَن پالِشڈ آسَن، یِم زَن چمکدار یعنی شاینِنگ آسَن، یِمَن شاینی سرفیس آسہِ، تِم چھِ ریفلیکٹ کَران زیادٕ لایٹ، بنسبتِ تِمَن اوبجیکٹن نِش یِم اَن پالِشڈ آسَن، ڈل سرفیس یِمَن آسہِ۔ مثال کے طور پر، اَکھ شاینی سِلوٲرڈ مِرر چھُ آسان، سُہ چھُ آرڈنری مِرر آسان، یُس زَن ریفلیکٹ لایٹ چھُ کَران تقریٖباً سٲرٕے لایٹ یُس اَتھ پٮ۪ٹھ پٮ۪وان چھُ۔ تہٕ اگر أسۍ بیٚکہِ اَندٕ وٕچھو، ٹیبٕل چھُ، چِیَر چھِ، یِمَن زَن ڈل سرفیس چھِ آسان، یِم چھِ ریفلیکٹ کَران کینٛہہ ایماوُنٛٹ لایٹہِ ہُنٛد واپَس، یُس یِمَن پٮ۪ٹھ پٮ۪وان چھُ۔ تہٕ یُس زَن بلیک سرفیس یِمَن چھُ، یِمَن تہِ چیٖزَن بلیک سرفیس چھِ، تِم چھِ آلموسٹ چھِی نہٕ تِم ریفلیکٹ کَران لایٹ، نو، آلموسٹ چھِنہٕ تِم لایٹ کَران ریفلیکٹ کِہیٖنۍ۔ تہٕ تُہۍ چھِو وٕچھان، یُس زَن یہِ ٹٔرم رے چھِ، رے آف لایٹ چھِ، اَسہِ پَزِ یہِ، مطلب، سَمجھُن کہِ ray of light, narrow beam of light یُس چھُ، تٔتھۍ چھِ وَنان رے آف لایٹ۔ تہٕ لایٹ چھِ، یُس تۄہہِ پَتہ، لایٹ چھِ ٹرٛیوٕل کَران أکِس سٹریٹ لاینہِ منٛز۔ تہٕ یُس تُہۍ یَتھ ڈایگرامَس منٛز وٕچھان تُہۍ چھِو، تہٕ أسۍ چھِ ریپرزینٹ کَران ray of light by a straight line with an arrow head on it۔ یُس اَتہِ کہِ، چاہے ہیڈَس پٮ۪ٹھ ترٛاووس یا سینٹرَس منٛز ترٛاووس، یِہوٚے گٔے رے آف لایٹ۔ تہٕ سٹوٗڈنٛٹٕس، تہٕ یہِ پرٛوسیس ہیٚکِو تُہۍ پنٛنِس گَرَس منٛز تہِ کٔرِتھ، یہِ ایٚکٹِوِٹی، تہٕ تُہۍ وٕچھِو یہِ ریفلیکشن آف لایٹ کیٛاہ گوٚو؟ تُہۍ ہیٚکِو یہِ آرام سان اکھ مِرر اکھ لگٲیِتھ، پردٕ ترٲیِو کمرس منٛز، پتہٕ ٹارچہِ سۭتۍ تۄہہِ لگیو آرام سان پتہ کہِ لایٹ فالز آن مِرر، پتہٕ کِتھ پٲٹھۍ چھُ یہِ گژھان واپس ریفلیکٹِڈ بیک۔ دِیِو اِجازت۔